السلام علیکم۔ آز پرو أسۍ میتھُک، چھِ أسۍ پران دوٚیِم چیپٹر پالینومیل۔ اَمیُک چھُ اَسہِ پرُن دوٚیِم ٹاپِک۔ گۄڈٕنیُک پوٚر اَسہِ، تَتھ منٛز پوٚر اَسہِ what are polynomials, what are the types of polynomials, values of polynomial کِتھ پٲٹھۍ چھِ یِوان کَڑنہٕ، تہٕ بیٚیہِ زیٖروز آف پالینومیل۔ آز چھُ اَسہِ دوٚیِم ٹاپِک پَرُن، یَتھ وَنان چھِ geometrical meaning of zeros of polynomial. What does that mean, zeros of polynomial? یہِ چھُو تۄہہِ پوٚرمُت گۄڈٕنِکِس ٹاپِکَس منٛز، ہیٚچھنو مےٚ زیٖروز آف پالینومیل کَتھ چھِ وَنان۔ تہٕ وۄنۍ گٔے جِیومیٹری، جِیومیٹری کانسٹرکشن، یَس، یۄس تۄہہِ آز تام پٔرمٕژ چھِ۔ کانسٹرکشن منٛز أسۍ کیٛاہ ٲسۍ أسۍ بَناوان؟ ٹرٛینٛگٕل ٲسۍ بَناوان، ریکٹینٛگٕل ٲسۍ بَناوان، سٔرکٕل ٲسۍ بَناوان۔ تہٕ کیٛاہ سَر، پالینومیلَن تہِ چھا کانٛہہ جِیومیٹری آسان؟ یَس، پالینومیلَن تہِ چھِ آسان جِیومیٹری، اور اَمِچ جِیومیٹری چھِ أسۍ ڈرٛا کَران گرٛاف پیپرَس پٮ۪ٹھ۔ اَسہِ گژھِ تَمہِ خٲطرٕ آسُن گرٛاف پیپر۔ تَتھ منٛز کیٛاہ چھِ أسۍ کَران گرٛاف پیپرَس منٛز؟ تَتھ منٛز چھِ أسۍ نِوان x coordinate and y coordinate. X کاڈِنیٹَس منٛز چھِ رایٹ سایڈ، یہِ آسہِ تۄہہِ پَتہ، رایٹ سایڈ چھِ أسۍ نِوان پازِٹِو اِنٹیجٲرٕس، لیفٹ سایڈ چھِ نِوان negative integers, but values of x. تہٕ واے کاڈِنیٹَس پٮ۪ٹھ چھِ نِوان، اَپَر سایڈ چھِ نِوان أسۍ پازِٹِو، لووَر سایڈ چھِ أسۍ نِوان نَگیٹِوز۔ وۄنۍ کِتھ پٲٹھۍ چھِ أسۍ کَران کٲم؟ ایکس کاڈِنیٹَس پٮ۪ٹھ چھِ أسۍ کَران ایکسٕکۍ ویلیوٗ رِپرٛزَنٛٹ، ایکسٕکۍ ویلیوٗ ہاوان، اور واے کاڈِنیٹَس پٮ۪ٹھ کیٛاہ چھِ أسۍ ہاوان؟ Polynomial of x. That means y ہسا آسہِ برابر تیٚلہِ سٲرسٕے پالینومیلَس چھِ أسۍ کَران رِپرٛزَنٛٹ۔ وۄنۍ کِتھ پٲٹھۍ چھِ أسۍ ڈرٛا کَران؟ فار ایٚگزامپٕل، بہٕ نِمہٕ اَکھ پالینومیل اَکھ، پالینومیل اِن ایکس ویریبل۔ مےٚ ہسا نہِ یہِ برابر ایکس پٕلَس 2۔ That means ییٚلہِ بہٕ یہِ ڈرٛا چھُس کَران واے کاڈِنیٹَس پٮ۪ٹھ، واے ہسا آسہِ برابر ایکس پٕلَس 2۔ اگر بہٕ کَرٕ کٲم، بہٕ کِتھ پٲٹھۍ چھُس وۄنۍ ڈرٛا کَران گرٛاف؟ بہٕ چھُس کَران کٲم، بہٕ دِمہٕ ویلیوٗ ایکسَس۔ گۄڈٕ کَرو أسۍ سٹارٹ 0 پٮ۪ٹھ، پَتہٕ آسو دِوان 1، پَتہٕ آسو دِوان 2۔ اگر بہٕ ایکسَس دِمہٕ 0 ویلیوٗ، ایکسَس ہسا چھِ 0 ویلیوٗ، that means Y نیرِ مےٚ تَمہِ ساتہٕ، واے ہسا نیرِ مےٚ 2۔ یہِ چھِ أسۍ لیکھان یَتھ ڈَبَس منٛز۔ اگر مےٚ ایکسَس دیُت 0 ویلیوٗ، تَمہِ ساتہٕ کیٛاہ چھُ مےٚ نیران؟ واے 2۔ وۄنۍ اگر بہٕ وایَس دِمہٕ 0 ویلیوٗ، اگر بہٕ وایَس دِمہٕ 0 ویلیوٗ، that means x کیٛاہ نیرِ مےٚ؟ ایکس تارو ییٚمہِ سایڈٕ، سُہ گوٚو ایکس درٛاو برابر ماینَس 2۔ گوٚو اگر ہسا بہٕ، ییٚمہِ ساتہٕ مےٚ وایَس دیُت 0 ویلیوٗ، مےٚ ہسا درٛاو تَمہِ ساتہٕ ایکس ماینَس 2۔ وۄنۍ کِتھ پٲٹھۍ کَرٕ بہٕ رِپرٛزَنٛٹ آن گرٛاف؟ گرٛافَس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ یِوان یہِ کَرنہٕ؟ سوری، یَتھ ٲس کال روٗزمٕژ یَلَے۔ اچھا، وۄنۍ کِتھ پٲٹھۍ چھِ أسۍ رِپرٛزَنٛٹ کَران؟ ییٚمہِ ساتہٕ ہسا مےٚ ایکس 0 نیوٗ، ایکس 0 میٖنٕز دِس، تَمہِ ساتہٕ کوٗتاہ چھُ مےٚ واے نیران؟ 2۔ گوٚو واے چھُ مےٚ نیران 2، دِس پویِنٛٹ۔ یہِ پویِنٛٹ کیٛاہ چھُ؟ ایکس 0 کاما واے ہسا درٛاو 2۔ گوٚو یہِ پویِنٛٹ۔ دوٚیِم کیٛاہ چھُ مےٚ؟ ییٚمہِ ساتہٕ مےٚ ایکس ماینَس 2 چھُ، ایکس ماینَس 2 میٖنٕز دِس، یہِ، اَمہِ ساتہٕ چھُ مےٚ واے 0، وایُک 0 چھُ یِہوٚے، وایُک 0 چھُ ییٚمہِ سایڈٕ نِوان أسۍ، وایُک 0 چھُ یِہوٚے۔ گوٚو that means یہِ پویِنٛٹ کیٛاہ چھُ مےٚ؟ ایکس 0 واے 2 کاما واے 2۔ بہٕ لیکھٕ اَتھ پٮ۪ٹھ کَنٮ۪تھ ایکس 0 واے 2۔ وۄنۍ کِتھ پٲٹھۍ چھِ أسۍ گرٛاف ترٛاوان؟ أسۍ چھِ کَران یِم زٕ پویِنٛٹ کَنٮ۪کٹ۔ أسۍ کَروکھ یِم زٕ پویِنٛٹ کَنٮ۪کٹ، یہِ تہٕ یہِ۔ آلویز رِمٮ۪مبَر، ییٚمہِ ساتہٕ مےٚ لیٖنیَر اِکویشَن آسہِ، مےٚ چھِ بَنان گرٛاف سٹریٹ لاین۔ مےٚ چھِ بَنان graph straight line. This is the geometrical meaning of zeros of polynomial. یُس مےٚ یہِ سٹریٹ لاین بَنے، یہِ بَنے مےٚ graph of polynomial p of x۔ اگر أسۍ وۄنۍ ایلجیبرِک چیک کَرو، یہِ یُس تۄہہِ ہیٚچھمُت چھُ ایلجیبرِک، اگر أسۍ چیک کَرو یہِ، یِہوٚے same equation, polynomial p of x ہسا چھُ برابر ایکس پٕلَس 2۔ مےٚ کِتھ پٲٹھۍ ووٚن تۄہہِ زیٖروز آف پالینومیل چھِ آسان کَڑٕنۍ؟ زیٖروز آف پالِنامیل چھِ أسۍ آسان کَڑان ییٚلہِ بہٕ یہِ سٲرٕے اِکویشن تھاوٕ برابر زیٖروَس۔ گوٚو that values of x at which the polynomial become zero. بہٕ چھُس کران کٲم، x plus 2 is equal to 0. That means أسۍ ٲسۍ کران کٲم، سوری، یَتھ آو فون، مےٚ اوس نہٕ تھوٚومُت یہِ فلایٹ موڈَس پٮ۪ٹھ کینٛہہ۔ أسۍ ٲسۍ کران کٲم، أسۍ ٲسۍ الجبرِکلی چیک کران، بہٕ وٕچھِ value of zeros of polynomial کیٛاہ نیرِ مےٚ، زیٖروز آف پالِنامیل، ایٚکسَس کیٛاہ ویلیوٗ نیرِ مےٚ، یَتھ پٮ۪ٹھ مےٚ پالِنامیل زیٖرو بَنہِ۔ That means x is equal، أسۍ نِمو اَکھ پالِنامیل، اَکھ نِیہِ اَسہِ پی آف ایٚکس ہسا چھِ برابر ایٚکس پلس 2۔ وۄنۍ کِتھ پٲٹھۍ کَڑٕ بہٕ اَتھ زیٖروز آف پالِنامیل، یِتھ پٲٹھۍ اَسہِ ہیٚچھمُت چھُ in previous classes, in previous part, x plus 2 ہسا چھُ برابر زیٖروَس۔ بہٕ چھُس سٲری پالِنامیل تھاوان برابر زیٖروَس۔ That means x is equal to، اگر یہِ رایٹ سایڈ پلس 2 چھُ، یہِ بَنہِ لیفٹ سایڈ بَنہِ یہِ ماینس 2۔ گوٚو ایٚکسَس کیٛاہ درٛاو مےٚ ویلیوٗ؟ ایٚکسُک زیٖرو کیٛاہ درٛاو مےٚ؟ ماینس 2۔ وۄنۍ کیٛاہ درٛاو اَسہِ؟ جِیومیٹرِکل میٖنِنٛگ کیٛاہ درٛاے اَسہِ؟ Geometrical meaning, geometrical meaning of zero of polynomial کیٛاہ درٛاے مےٚ؟ گوٚو that means سُہ point, that point on x axis, سُہ پویِنٛٹ آن ایٚکس کوآرڈِنیٹ یا ایٚکس ایٚکسیٖز، ایٹ which, یَتھ پٮ۪ٹھ ہسا graph of px, graph of polynomial intersects the x coordinate. کَتھ چھِ وَنان أسۍ زیٖروز آف پالِنامیل گرٛیفِکلی کَڑُن؟ سُہ point along the x axis, x کوآرڈِنیٹَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ یہِ گرٛاف مےٚ بَنوو پالِنامیلُک، یَتھ پٮ۪ٹھ یہِ پالِنامیل کَٹ کَرِ ایٚکس ایٚکسیٖز۔ گوٚو کَتٮ۪ن کوٚر أمۍ ایٚکس ایٚکسیٖز پٮ۪ٹھ کَٹ؟ ماینس 2 پٮ۪ٹھ۔ ایٚکسُک ویلیوٗ کیٛاہ چھُ تَمہِ ساتہٕ؟ ماینس 2۔ ییٚمہِ ساتہٕ یِم پالِنامیلَن کَٹ کوٚر، اگر أسۍ الجبرِکلی تہِ وٕچھو، الجبرِکلی تہِ درٛاو اَسہِ ایٚکس ہسا چھُ برابر، ایٚکسُک زیٖرو ہسا چھُ ماینس 2۔ اگر أسۍ گرٛیفِکلی تہِ کَرو، گرٛیفِکلی تہِ درٛاو اَسہِ برابر ماینس 2۔ سو اَسہِ کیٛاہ اوس گرٛیفِکل میٖنِنٛگ کیٛاہ چھُ؟ کہِ یُس ہسا یہِ پالِنامیل آف ایٚکس چھُ، پی آف ایٚکس چھُ، یُس أسۍ واے کوآرڈِنیٹَس پٮ۪ٹھ ڈرٛا کران چھُ، یہِ کَتٮ۪ن کَرِ مےٚ کَٹ؟ ایٚکس کوآرڈِنیٹَس۔ That point is known as zero of polynomial. Linear پالِنامیلَس منٛز چھِ کران اَکہِ لَٹہِ کَٹ، آلویز چھِ گرٛاف آسان سٹریٹ۔ اور کواڈریٹِکَس منٛز کیٛاہ چھِ کران یہِ کٲم؟ تَتہِ چھِ آسان ایٚکسَس زٕ ویلیوٗ، that means ایٚکس ہسا کَرِ دۄیہِ لَٹہِ کَٹ کَتھ؟ ایٚکس کوآرڈِنیٹَس۔ ایٚکس ہسا کَرِ دۄیہِ لَٹہِ کَٹ۔ اگر أسۍ ییٚتٮ۪ن ہاوو، فار ایٚگزامپٕل، اگر ہسا بہٕ نِمہٕ، یہِ گوٚو y coordinate and this is x coordinate, x coordinate, یہِ ہسا چھُ یہِ واے کوآرڈِنیٹ، واے کوآرڈِنیٹ۔ یَتھ پٮ۪ٹھ کیٛاہ چھِ أسۍ کران رِپرٛزنٛٹ؟ پالِنامیل۔ کَمِچ گرٛاف؟ پی آف ایٚکس۔ یَتھ پٮ۪ٹھ کیٛاہ چھِ کران؟ Values of x. گوٚو سُہ پویِنٛٹ، زیٖروز آف پالِنامیل کیٛاہ چھِ؟ سُہ پویِنٛٹ یَتھ پٮ۪ٹھ یہِ گرٛاف کَٹ کَرِ یَتھ x axis, that are known as the zeros of polynomial. وۄنۍ کیٛاہ چھِ کران کٲم؟ لیٖنیرَس منٛز چھِ بَناوان یہِ آلویز سٹریٹ لاین، کواڈریٹِکَس منٛز چھِ آسان زٕ زیٖرو، گوٚو that means maximum ہسا کَرِ یہِ کَٹ دۄیہِ لَٹہِ یَتھ۔ ایٚکس کوآرڈِنیٹَس کَرِ یہِ دۄیہِ لَٹہِ cut. These are known as the two zeros. اگر ہسا وۄنۍ یہِ کیوٗبِک آسہِ، سُہ کیٛاہ کَرِ کٲم؟ سُہ کَرِ زیادٕ کھۄتہٕ زیادٕ ترٛیٚیہِ لَٹہِ کَٹ، میکزِمم۔ کنکلوٗجن کیٛاہ درٛاو اَسہِ اَتہِ؟ کنکلوٗجن، اکھ polynomial, a polynomial p of x of degree n، اگر ہسا تَتھ ڈگری n آسہِ، 1، 2، 3 نِمو نہٕ کینٛہہ، أسۍ نِمو کامن، اگر ہسا ڈگری تَتھ n آسہِ، the graph of y، the graph of y ؤنۍ تو یا پالِنامیل ؤنۍ تو، the graph of y intersects x axis at maximum، کۭتیاہ لَٹہِ کَرِ یہِ اِنٹرسیکٹ؟ n points پٮ۪ٹھ۔ گوٚو، ییٚمہِ تہِ ساتَن مےٚ زیٖروز آف پالِنامیل آسَن کَڑٕنۍ گرٛیفَس پٮ۪ٹھ، لیٖنیَر پالِنامیلَس، سُہ ہسا کَرِ میکزِمَم، تَتھ چھِ ڈِگری 1 آسان، میکزِمَم ہسا کَرِ سُہ اَکہِ لَٹہِ کَٹ ایکس ایکسیٖز۔ ییٚمہِ ساتَن وۄنۍ یہِ کواڈریٹِک پالِنامیل آسہِ، سُہ ہسا کَرِ میکزِمَم ٹوٗ ٹایمٕز، تہٕ مِنِمَم ہیٚکہِ نہٕ سُہ کُنی لَٹہِ تہِ کٔرِتھ، مِنِمَم ہیٚکہِ سُہ پٮ۪ٹھ کَنۍ تہِ بٔنِتھ۔ اور یَتھ چھِ أسۍ وَنان، یَتھ شیپ چھِ أسۍ وَنان پیرابولا۔ پیرابولا، یۄس جسٹ لایک یوٗ شیپڈ آسہِ۔ وۄنۍ ہسا اگر کیوٗبِک آسہِ، سُہ ہسا کَرِ میکزِمَم کٔژِ لَٹہِ کَٹ؟ ترٛیٚیہِ لَٹہِ۔ آف ڈِگری 3، سُہ کَرِ میکزِمَم ترٛیٚیہِ لَٹہِ، یا مِنِمَم ہیٚکہِ نہٕ سُہ کُنی لَٹہِ تہِ کٔرِتھ۔ اَتھ چھِ أسۍ وَنان graphical representation. Thank you.